السلام علیکم۔ پیارے بچو، آز چھِ اَسہِ کلاس فِفتھ، ٹاپِک چھُ بی بی فاطمہ رضی اللہ تعالیٰ عنہا۔ اَمیُک کوسچن نمبر پٲنٛژِم کرُن۔ نیچے دیے گئے الفاظ کو جملوں میں استعمال کیجیے۔ یِم کَنۍ کینٛہہ بۄنہٕ کَنۍ الفاظ چھِ اَسہِ دِتھ، محنتی، چکی، ایٖمانداری، قۄربانی، پریشانی، یِمنٕے چھِ اَسہِ جملہٕ بناوٕنۍ۔ تُہۍ وٕچھِو، اَسہِ لیکھِتھ تھوٚومُت، حامد ایک محنتی لڑکا ہے۔ دَپان، حامد ہسا اوس اکھ محنتی لڑکہٕ۔ چکی میں آٹا پیستے ہیں۔ تُہۍ چھِو گرٛٹَس پٮ۪ٹھ گژھان یا اَتھٕ گرٛٹہٕ وَنو یِتھ کٔنۍ أسۍ حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا ٲس، سۄ ٲس اَتھٕ گرٛٹہٕ، سُہ چھِ آسان کَنہِ، پَتہٕ چھِ آسان تَتھ پٮ۪ٹھ بیٛاکھ، پَتہٕ چھِ تَتھ پٮ۪ٹھ نہٕ سُہ اوٹ پیٖسان یِتھ کٔنۍ، تہٕ سۄ ٲس توٚمُل ترٛاوان تَتھ منٛز، پَتہٕ ٲس سُہ اوٹ پیٖسان۔ یِتھَے کٔنۍ چھِ کانٛہہ تہِ گرٛٹہٕ، مطلب، سُہ چھِ آز چھِ پاورٕ کہِ ذٔریعہٕ تہِ آبہٕ گرٛٹہٕ تہِ چھِ، آز چھِ گژھان سَہَل، برونٛٹھ ٲسۍ نہٕ یِم گرٛٹہٕ کِہیٖنۍ۔ چکی میں آٹا پیستے ہیں، أسۍ چھِ گرٛٹَس پٮ۪ٹھ اوٹ پیٖسان۔ ایمانداری، ایمانداری سے انسان کی عزت بڑھتی ہے۔ اِنسان ییٚلہِ ایٖمانداری کَرِ، تیٚلہِ چھِ تٔمِس عزت بَڑان۔ قربانی، اللہ کی خاطر قربانی کرنی چاہیے۔ اَسہِ چھُ رۄب سٕنٛدِ رضا خٲطرٕ قۄربان کَرُن۔ پریشانی، میری پریشانی دور ہوئی، میٛٲنۍ پریشانی گٔژھ گژھٕنۍ دوٗر۔ ہاں، سوال نمبر 6، ہاں یا نہیں میں جواب دیجیے۔ دَپان ہاں یا نہیں۔ اَتھ چھِ یِتھَے کٔنۍ دوٚیِم جایہِ چھِو تُہۍ وٕچھان یہِ برٛیکٹَس منٛز۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا دو فرزند تھے۔ فرزند گٔے بَچہِ، تٔمِس ٲسۍ زٕ بَچہِ۔ تٔمِس ٲسۍ نا اِمامِ حسن رضی اللہ تعالیٰ عنہا تہٕ بیٚیہِ ٲسۍ تٔمِس اِمامِ حسین رضی اللہ تعالیٰ عنہا۔ ہاں، اَتھ کیٛاہ یِیہِ؟ ہاں، یہِ پوٚروٕ تۄہہِ پنٛنہِ کِتابہِ منٛز۔ ہاں یی اَتھ جایَن، اَتھ لیکھزیو ہاں، یِتھ کٔنۍ مےٚ لیکھِتھ چھُ تھوٚومُت۔ ان کی زندگی آرام سے بسر ہوتی ہے۔ سۄ ٲسا پنٛنہِ زندگی منٛز آرام کران، آرامٕچ زندگی ٲسا سۄ گُزاران؟ نہیں، کیٛازِ؟ سۄ ٲس نہٕ آرام کران کینٛہہ، کیٛازِکہِ تٔمِس اوس پٮ۪وان پرٛٮ۪تھ کانٛہہ کٲم پانَے کَرٕنۍ۔ تٔمۍ کٔر واریاہ محنت۔ اَتھ یی نہیں۔ ترٛیٚیِم، بی بی فاطمہ رضی اللہ تعالیٰ عنہا سے ملنے عرب کی عورتیں آتی رہتی تھیں۔ ہاں، تٔمِس آسہٕ یِوان عربٕچ زَنہِ سَمکھٕنۍ، اَتھ یی ہاں۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا عورتوں کی مدد کرتی تھیں۔ سۄ ٲسا زَنٮ۪ن، عورتَن ٲسا سۄ کران مدد؟ ہاں، سۄ ٲس کران مدد۔ چلو۔